ہاے خۄداے۔ کیٛاہ کَرٕ مٔزوٗرۍ دۄہَس پٮ۪ٹھ، ہا؟ کورِ تہِ چھِ اورٕ واژمٕژ، بالٮ۪نٛگ چھِ گٔمژٕ۔ یورٕ چھُ مکانٕچ ٹٮ۪نشَن، یورٕ چھُم کورٮ۪ن ہٕنٛز ٹٮ۪نشَن۔ کورٮ۪ن چھُم خانٛدر تہِ کَرُن۔ وۄنۍ کیٛاہ کَرٕ بہٕ، ہا؟ نارَس دِوان نَرِ، کُنُے زوٚن چھُس۔ یورٕ چھِم بالٮ۪نٛگ کورِ، مےٚ باسان کَڑٕ لون۔ اَدٕ گژھِ تہِ۔ مکان تہِ بَناوو، بیٚیہِ کَرٕ ہا کورٮ۪ن خانٛدر۔ وۄتھ پانہ۔ اَتھ چھُنہٕ بیٚیہِ چارٕ کِہیٖنۍ۔ بنٛکسٕے پٮ۪ٹھ گژھو۔ بہٕ کَڑٕ لون۔ بہٕ چھُس کَران یہِ پَشمیٖن کٲم تہٕ وَلہٕ گژھو۔ آے خۄداے۔ تُہۍ چھِو حظ اَندَر؟ آ جناب، أژِو اَندَر، أژِو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ، تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ حظ، ٹھیٖک پٲٹھۍ حظ۔ آ، شُکُر۔ لون اوسُم کَڑُن۔ اچھا، تۄہہِ کَتھ خٲطرٕ اوسوٕ لون کَڑُن؟ مےٚ حظ ٲس کورِ زٕ ترٛےٚ، اَکھ کَران یِمَن خانٛدر، بیٚیہِ چھِنہٕ حظ پٮ۪وان آز یِم کورٮ۪ن سۭتۍ تہِ دیُن، نَتہٕ چھِ یِمَن وَنان پَتہٕ خانٛدار، تۄہہِ کیٛاہ دیُتنو مٲل ماجہِ؟ آ، یہِ گٔے رٕژ کٲم، لون نیرِو تۄہہِ، مگر تَمہِ خٲطرٕ گژھِ تۄہہِ گارَنٹَر آسُن حظ۔ گارَنٹَر چھُ ضروٗری سۭتۍ۔ آ، گارَنٹَر ضروٗری۔ بہٕ حظ چھُس کَران پَشمیٖن کٲم، پَشمیٖنَس پٮ۪ٹھ اوسُم کَڑُن۔ آ، تۄہہِ چھُو حظ یہِ کارڈ وارڈ چھُو حظ تۄہہِ؟ کارڈ وارڈ حظ سورُے کینٛہہ تہٕ أسۍ چھِ کَران پَشمیٖن کٲم۔ اچھا، ضروٗری۔ بیٚیہِ گژھِ حظ پنٛنیو أچھو وٕچھُن، تُہۍ چھِوا پَشمیٖن کٲم کَران، مےٚ پَشمیٖن کٲم حظ چھُس بہٕ کَران۔ نہ، توتہِ گژھِ حظ پانہٕ وٕچھِنۍ۔ اَدٕ حظ، تُہۍ وٕچھِو پانہٕ تہٕ مےٚ چھِ پَشمیٖن لٲگِتھ، تُہۍ وٕچھِو پانہٕ تہٕ۔ اچھا، کوٗتاہ چھُ تۄہہِ لون کَڑُن حظ؟ 5 لَچھ حظ چھِ مےٚ۔ 5 لَچھ؟ اَہَن حظ، آ۔ توتہِ کٔڑِو رۄپیَس 10 لَچھ۔ نَکھٕ کُس حظ والہِ؟ تَتھ چھِنہ 5 لَچھ پٮ۪وان واپَس بَرٕنۍ، تَتھ چھِ 5 لَچھ یِوان سَبسِڈی۔ 5 لَچھ حظ؟ 5 لَچھ واتان سَبسِڈی۔ 10 لَچھَن۔ آ، مگر قٕسط گژھِ نہٕ تَتھ پھٕٹُن کِہیٖنۍ، قٕسط پھٕٹہِ تَتھ گژھِ ڈبل۔ یہِ تھٲیزیو دھیان۔ یہِ چھِ حظ مگر پوٚز، یہِ 5 لَچھ حظ اَتھ واپَس دِوان؟ آ، یہِ چھِ پوٚز، یہِ چھِ پوٚز۔ 5 لَچھ چھِم سَبسِڈی۔ 5 لَچھ یِوان سَبسِڈی، اگر تُہۍ 10 لَچھ کٔڑِو۔ نہ، کینٛہہ نہ حظ چھَنہٕ، أسۍ حظ وٕچھو گارَنٹَر تہٕ اَسہِ کَر حظ چھُ یُن؟ بہٕ کَرٕ حظ کٲم، بہٕ یِمو نَیہِ جمعہ تور۔ اچھا۔ بہٕ دِمہٕ نظرا وظرا، تُہۍ چھِوا پَشمیٖن کٲم کَران؟ اَدٕ ہیٚکِو تُہۍ لون نِتھ، توٚتام ہیٚکِو تُہۍ لون نِتھ۔ آ، بہٕ حظ چھُس گَرے تہٕ بیٚیہِ کٔرۍزیو تُہۍ کٲم، آدھار کارڈ، الیکشن کارڈ، بیٚیہِ أنۍزیو فوٹو کاپی اَکھ سۭتۍ حظ۔ کینٛہہ نہ حظ چھَنہٕ، بہٕ حظ دِمہٕ سورُے کینٛہہ۔ توتہِ گژھن ژےٚ گارَنٹَر زٕ آسٕنۍ۔ مےٚ نہ حظ چھَنہٕ نظر یِتھ کٔنۍ کٲنٛسے پٮ۪ٹھ، وۄنۍ اَکھ حظ بَنہِ، اَکھ چھُ مےٚ۔ آ، اَکھ تہِ چَلہِ، مگر سُہ گژھِ آسُن گارَنٹَر یُس مُلٲزِم آسہِ۔ مُلٲزِم حظ چھُ، مُلٲزِم۔ ژٕ ہٮ۪کَکھ نہٕ لون بٔرِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ پَتہٕ سُے رٔٹِتھ، تٔمِس نِش ہٮ۪کو أسۍ پونٛسہٕ کٔڑِتھ حظ۔ کینٛہہ نہ حظ چھُ، مُلٲزِم حظ اَنَن بہٕ گارَنٹَر اَکھ۔ چلو ٹھیٖک چھُ، أسۍ یِمو پَگاہ موقَس حظ۔ کینٛہہ نہ حظ چھُنہٕ۔ اَدٕ سا، نیٖرِو رۄبَس حوالہٕ۔ چاے کَپ حظ چیٚیِو۔ نہ، نہ، بَس شُکریہ۔ اَدٕ سا، اَدٕ سا۔ نفر پھسیو آز اَصٕل۔ أمِس بٔڑ چاچَس کیٛاہ پَے چھِ لون کیٛاہ گوٚو؟ أمِس دِژ مےٚ ہِٹ۔ یِمَن نِش چھِ چایا وایا نیران جان۔ چلو شُکُر تٔمِس خۄدایَس کُن، آز درٛاے اَصٕل کٲم۔ یِمو وَنے آز، یِمو آز اوس جُمعہ تہِ۔ ظٲہرا چھُنہٕ غریٖب سُنٛد کٕہٕنۍ بوزان۔ ہاے خۄداے۔ أژِو، أژِو۔ السلام علیکم۔ السلام علیکم، وعلیکم السلام۔ تۄہہِ اوسُس بہٕ پیاران۔ آ، تُہۍ چھِو حظ ٹھیٖک؟ آ، گرِ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ اَسہِ اوس تۄہہِ ووٚنمُت، أسۍ یِمو جُمعہ دۄہ، أسۍ وٲتۍ پنٛنِس ٹایمَس پٮ۪ٹھ حظ۔ اَصٕل حظ کوٚر، اَصٕل حظ کوٚر۔ آ، تَلہٕ حظ، تُہۍ تٔرِو، تُہۍ زٕ ترٛےٚ، بہٕ وٕچھِ ہا، تُہۍ چھِوا یہِ زانان یہِ کٲم؟ اَہَن حظ، اَصٕل پٲٹھۍ۔ مےٚ حظ گوٚو واریاہ کال کَران یَتھ سۭتۍ۔ اچھا، مےٚ حظ گوٚو بَچپَن پٮ۪ٹھ کَران ییٚتھۍ سۭتۍ۔ آ، تُہۍ ؤنۍ تو حظ، تُہۍ چھِو حظ اَکیلے یہِ کٲم کَران؟ اَہَن حظ، آ۔ آ، تُہۍ ہیٚکِو اَصٕل پٲٹھۍ لون نَکھٕ، تۄہہِ کیٛازِ ٲسٕو پریشٲنی؟ بہٕ حظ اوسُس تی وَنان، تُہۍ کیٛاہ چھِو وَنان؟ أسۍ ہٮ۪کو تۄہہِ اَصٕل پٲٹھۍ لون دِتھ۔ تُہۍ کٲم چھِو کَران، أسۍ ہٮ۪کو تۄہہِ اَصٕل پٲٹھۍ تۄہہِ لون دِتھ حظ۔ کِہیٖنۍ پَرواے چھُنہٕ۔ کِہیٖنۍ حظ چھُنہٕ۔ تیٚلہِ کَر چھُ مےٚ یُن؟ تیٚلہِ لیکھو أسۍ کاپی پٮ۪ٹھ أمۍ سُنٛد ناو۔ گارَنٹَر، بَس، تُہٕنٛز کٲم گژھِ۔ کِہیٖنۍ حظ چھُنہٕ، تیٚلہِ اَنہٕ حظ بہٕ گارَنٹَر۔ آ، تُہۍ أنِو گارَنٹَر حظ۔ تیٚلہِ حظ اَنَن بہٕ گارَنٹَر۔ فایِل تہِ ژھٕنِو نہٕ۔ اچھا، اوترٕ گوٚو مےٚ تۄہہِ ناو مٔشتٕے وَنُن حظ۔ تۄہہِ کیٛاہ چھُو پانَس ناو؟ اَسہِ حظ ناو غلام رسول ڈار۔ غلام رسول ڈار۔ مٲلِس کیٛاہ چھُ ناو؟ مٲلِس حظ چھُ ناو غلام محمد ڈار۔ اچھا، غلام محمد ڈار۔ اَہَن حظ۔ اچھا، تُہۍ چھِو بسان یورٕ کٔنڈی علاقَس کُن۔ اَہَن حظ، آ۔ مےٚ باسان، تَمہِ آیہِ پرٛژھا وٕژھا کینٛہہ حظ۔ اَہَن حظ، آ، آ۔ اچھا، اچھا۔ کوٗتاہ چھُو تۄہہِ لون کَڑُن؟ وَنان ٲسِو نہ حظ تُہۍ، 5 لَچھ چھِ گژھان معاف، 5 لَچھ چھِ بَرٕنۍ، 10 لَچھ تھٲیِو۔ آ، 5 لَچھ چھِ تۄہہِ اَصٕل پٲٹھۍ معاف گژھان۔ تُہۍ کیٛازِ چھِو کھوژان؟ ٹٮ۪نشَن چھُنہٕ کٕہٕنۍ۔ کِہیٖنۍ حظ چھُنہٕ، تیٚلہِ حظ 10 لَچھ چھِ أسۍ کَڑو۔ 10 لَچھ۔ اَہَن حظ، آ۔ چلو، ٹھیٖک چھُ۔ پَگاہ کٔرۍزِ کٲم، ژٕ أنۍزِ گارَنٹَر وۄنۍ سۭتۍ۔ اچھا۔ أسۍ دِمو تۄہہِ یہِ چَک بُک پَگاہ سۭتۍ، اچھا۔ پَتہٕ ہیٚکِو تُہۍ آرام سان کٔڑِتھ۔ مگر قٕسط گژھِ نہٕ پھُٹُن کینٛہہ۔ کِہیٖنۍ، آ، یہِ تھٲیزیو دٮ۪ماغَس منٛز۔ کِہیٖنۍ حظ چھُنہٕ۔ چلو، ٹھیٖک چھُ، کینٛہہ چھُنہٕ پَرواے، بِہِو رۄبَس حوالہٕ، ہاں؟ اَدٕ حظ، اَدٕ حظ۔ اَدٕ سا۔ نیٖرِو حظ خۄدایَس حوالہٕ۔ بیٹھ سا ییٚتہِ۔ تہِ أنِو حظ، پٔکِو حظ۔ خۄدایا، ژےٚ چھا بوٗز میون خۄدایا؟ زہرا نیران۔